سامعیٖن محترم، السلام علیکم۔ اَسہِ سۭتۍ یُس وٕنکیٚس یہِ پیشنٹ چھُ، یہِ چھُ کمر دٲدِس منٛز مُبتلا۔ أمِس اوس سٮ۪ٹھاہ کمرس دود، یہِ دود اوس أمِس زنٛگہِ کُن وسان، یہِ اوس کھۄر ٹٮ۪نٛڈٮ۪ن تام برابر وسان۔ پتہٕ آو یہِ اَسہِ نِش، اَسہِ لٲج أمِس فِزیوتھراپی، گۄڈٕ الیکٹروتھراپی، تَمہِ پتہٕ چھِ أسۍ وۄنۍ أمِس مینول تھراپی کران، یَتھ منٛز أسۍ أمِس کاف مسل تہٕ ہیمسٹرنگ سٹریچ کران چھِ، ییٚمہِ سۭتۍ زن أمِس یہِ اَتھ دَگہِ واریاہ راحت۔ یُس زن اَسہِ أمِس یہِ کاف مسل تہٕ ہیمسٹرنگ سٹریچ کرِ، اَمہِ سۭتۍ گٔے یِم ریلیٖف واریاہ، یِمن منٛز یُس سپازم گوٚمُت اوس، سُہ گوٚو یَلہٕ، أمِس میوٗل واریاہ راحت اَمہِ نِش۔ وۄنۍ چھِ أسۍ أمِس اَمہِ پتہٕ SI joint mobilise کران، یِتھ کٔنۍ أسۍ أمِس SI joint pain free کران چھِ، بیٚیہِ یُس اَتہِ سپازم أنٛدۍ پٔکۍ گوٚمُت چھُ، درٮ۪ر گوٚمُت چھُ، یہِ چھِ أسۍ وارٕ وارٕ أمِس یَلہٕ تراوان۔ الیکٹروتھراپی پتہٕ لٲج اَسہِ أمِس مینول تھراپی کرٕنۍ، یَتھ منٛز أسۍ فزیکل موٗمٮ۪نٹس أمِس کران چھِ، أمۍ سُنٛد یہِ مسل یُس سٹرانگ أسۍ اَپٲرۍ کران چھِ، بیٚیہِ چھِ أمِس أسۍ یہِ پارٹ موبلایز کران، ییٚمہِ سۭتۍ زن أمۍ سُنٛد یہِ ٹِشوٗ واریاہ ریلیٖف گژھان چھُ، ییٚمہِ سۭتۍ زن أمِس واریاہ سہوٗلیت یِوان چھِ۔ تُہۍ ہیٚکِو أمۍ سٕنٛزِ زبٲنۍ تہِ بوٗزِتھ، یہِ چھُ یَتھ ویٖڈیو کِس لاسٹَس منٛز وَنان۔ یُس أسۍ فزیوتھراپی ہُنٛد پروگرام یِمن پیشنٹن منٛز کران چھِ، اَمہِ سۭتۍ چھِ یِمن واریاہ راحت أتی میلان آن سپاٹ۔ زیادٕ فرق گٔے کِنہٕ کمٕے چھےٚ وُنہِ؟ تھوڑا گوٚو یَلہٕ، ہاں؟ چلو، اَدٕ سا، ٹھیٖک چھُ۔